کٔژَن رٮ۪تن سُمتھ؟ 10 رٮ۪تن سُمتھ۔ پتہٕ دوٚپُن، مولا، مےٚ چھِ 10نٕے رٮ۪تن تہٕ ہُمن دۄن رٮ۪تن کیٛاہ کرٕ؟ کٕمن دۄن رٮ۪تن؟ ؤری کِس۔ ؤری کِس دۄن رٮ۪تن۔ دوٚپنس، یوسف علیہ السلام، دِکھ ژٕ فی الحال 10 رٮ۪تن۔ دوٚپنس، وۄنۍ روٗد نا سوال ہُمن دۄن رٮ۪تن ہُنٛد۔ دوٚپنس، ییٚلہِ تِم 10 رٮ۪تھ مُکمل گژھن، پتہٕ کھٔسۍ زِ پہاڑس پٮ۪ٹھ۔ أمِس اوس نا خۄدایَن حُسن دیُتمُت۔ اہن حظ۔ یہِ اوس پننِس رویس تھاوان بٕتھِ پردٕ۔ حُسن اوسنس دیُتمُت۔ پتہٕ أنۍ زٮ۪کھ پنٕنۍ یِم سٲری لُکھ بُلٲیِتھ۔ یوسف، پننہِ رویہِ پٮ۪ٹھ تُلۍ زِ پردٕ تھوٚد۔ پتہٕ ہٲوزِ یِمن پنُن روے۔ یُس یُس چون روے وٕچھِ، تِمن لگہِ نہٕ دۄن رٮ۪تن بۄچھے۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ تِمن لگہِ نہٕ دۄن رٮ۪تن بۄچھے۔ یہِ گوٚو یُس یوسف علیہ السلام سُنٛد روے وٕچھ، تِمن لگہِ نہٕ دۄن رٮ۪تن بۄچھے حظ۔ تُہۍ چھِو حضور علیہ السلام سُنٛد مجلس اندر، پروردگار بوزِ، از کرِ یتھ مجلس آباد۔ آمین۔ یہِ چھُ دارالعلوم ییٚتہِ، یہِ چھُ تۄہہِ حضور علیہ السلام سُنٛد فیض۔ بے شک حظ۔ چھُنا؟ یہِ چھُ فیض۔ اتہِ چھُ تۄہہِ خٲرات میلان، یِہوٚے چھُو تُہۍ رٹان۔ بہرحال، اگر تُہۍ تھوڑا توجہ سان بوٗزِو، یوٚتام عٲلِم یِن، تہٕ بہٕ کرٕ کینٛہہ کلمات تُہنٛدِس خدمتس اندر عرض، انشاءاللہ۔ دٮ۪و یِمے کلمات سانہِ خٲطرٕ بنن باعث نجات، انشاءاللہ۔ قرآن۔ قرآن چھُ انسانیت خٲطرٕ دستور حیات۔ صحیح حظ، بے شک۔ قرآن چھُ انسانیت خٲطرٕ منشور حیات۔ قرآن چھُ انسانیت خٲطرٕ ضابطۂ حیات۔ قرآن چھُ انسانیت خٲطرٕ آبِ حیات۔ کیا؟ آبِ حیات۔ قرآن کی بات ہے، ذرا جھوم کے بولو، کیا؟ آبِ حیات۔ یہِ قرآن۔ حضور علیہ السلامو فرمو، اتھ قرآنس نِش کٔرِو برکت حٲصِل۔ یہِ چھُ کلامِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ تۄہہِ آسہِ کٔشِش وٕچھمٕژ دُنیاہس اندر، یتھ زندگی اندر واریاہ۔ وٕچھوا؟ مقناطیس، کٔشِش۔ کٔشِش چھِ شِشتٕرس کھینچان۔ اہن حظ۔ تُہۍ دِیِو جواب۔ کٔشِش چھِ شِشتٕرس کھینچان۔ پانس کُن۔ کٔشِش شِشتٕرس انان نزدیٖک۔ یِتھے کٔنۍ چھُ قرآن۔ یہِ قرآن چھُ رۄبہٕ سٕنٛدِس رحمتس کھینچان۔ بے شک حظ، بے شک۔ کتھ حظ؟ رۄب سٕنٛدِس رحمتس۔ قرآن دپان، "وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا۔" ہے، ییٚلہِ قرآن آسہِ یِوان پرنہٕ، تُہۍ ٲسِو بڑٕ توجہ سان بوزان، خاموشی سان بوزان، "لَعَلَّكُمْ تُرْحَمُونَ"، تاکہِ تۄہہِ پٮ۪ٹھ یی رحمت والنہٕ۔ سبحان اللہ۔ تاکہِ تۄہہِ پٮ۪ٹھ یی رحمت عطا کرنہٕ۔ ییٚلہِ کیٛاہ آسہِ یِوان پرنہٕ؟ قرآن۔ قرآن حظ۔ اہن حظ۔ قرآن، تۄہہِ پٮ۪ٹھ یی رحمت۔ گوٚو، ییٚتٮ۪ن قرآن یی پرنہٕ، یتھ مجلس منٛز قرآن یی بیان کرنہٕ، تتھ پٮ۪ٹھ چھِ خۄداے سٕنٛز رحمت وسان، خۄداے سٕنٛز بٲرِش وسان۔ مگر بٲرِش ؤژھ رحمتٕچ، وۄنۍ گوٚژھ آسُن بانہٕ ٹھیٖک۔ یہِ چھو نصیحت۔ کیٛاہ گوٚژھ آسُن ٹھیٖک؟ بانہٕ حظ ٹھیٖک۔ بانہٕ۔ بٲرِش کۭژاہ تہٕ تیز آسہِ، کۭژاہ تہٕ تیز ؤسِن بٲرِش، اگر بۄنہٕ کنہِ بانہٕ آسہِ دُبہٕ، تتھ بانس منٛز یِیا کینٛہہ؟ نہ حظ، کِہیٖنۍ نہٕ۔ ؤنِو لولن۔ آسیا؟ گوٚو، بٲرِشہِ خٲطرٕ چھُ بانہٕ تھاوُن۔ اہن حظ۔ ٹھیٖک۔ گوٚو، ییٚلہِ وۄنۍ بانَے اوس دُبہٕ، بٲرِش کۭژاہ تہٕ ؤسۍتن، بٲرِش فٲیدٕ دی نہٕ، بٲرِش بانس منٛز یی نہٕ، بٲرِش کانٛہہ فٲیدہ دی نہٕ کینٛہہ۔ کیٛازِ؟ یہِ چھُنہٕ بٲرِشہِ قصوٗر کینٛہہ، یہِ چھُ بانس قصوٗر حظ۔ یہِ چھُ بانس قصوٗر۔ کیٛازِ؟ بانہٕ چھُ سون دُبہٕ۔ یہِ قرآن چھُ نصیحت۔ نصیحت کِہِنٛدِ خٲطرٕ؟ یِمن دِل چھُ، دِل۔ کیٛاہ چھُ؟ دِل حظ۔ دِل۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ رضی اللہ تعالیٰ عنہ۔ فرماوان، "اطلب قلبك في ثلاثة مواطن۔" تُہۍ تھٲیزیو یاد، "اطلب قلبك في ثلاثة مواطن"، ترٛٮ۪ن جاین کر پنُن دِل تلاش۔ کٔژن جاین؟ ترٛٮ۪ن جاین۔ دِل ژھانٛڈ، دِل۔ بانہٕ ژھانٛڈُن، بانہٕ۔ بانہٕ ژھانٛڈُن۔ یتھ سٲنۍ شاعرن دوٚپُن، مسجد پننہِ کر سرِ خم، گۄڈٕ زالُس دارِ دروازٕ، پتہٕ زالُس تھم۔ پر حرامس تکبیر، گۄڈٕ دِ نیاز، ییٚتہِ نہٕ آسی قبلہٕ تتہِ پر نماز۔ سبحان اللہ، سبحان اللہ۔ ییٚتہِ نہٕ آسی قبلہٕ تتہِ پر نماز۔ عبداللہ ابن مسعود فرماوان، دپان، اطلب قلبک فی ثلاثة مواطن۔ ہو ترٛٮ۪ن جاین کر پنُن دِل تلاش، ترٛٮ۪ن جاین ژھانٛڈ پنُن دِل۔ اے جلیل القدر صحابی، کتٮ۪ن کتٮ۪ن ژھانٛڈٕ بہٕ یہِ پنُن دِل؟ دپان، عند سماع القرآن۔ سبحان اللہ۔ ترٛٮ۪ن جاین ژھانٛڈ کیٛاہ؟ پنُن دِل۔ دِل۔ اکھ گوٚو تتٮ۪ن ییٚتٮ۪ن قرآن یی پرنہٕ۔ سبحان اللہ۔ تتٮ۪ن ژھانٛڈ پنُن دِل۔ اگر ژےٚ تتٮ۪ن دِل لوٚگُے تتھ مجلس منٛز تہٕ گوٚو ٹھیٖک۔ گوٚو؟ ٹھیٖک۔ اگر ژےٚ لوٚگُے دِل، نتہٕ اگر ژےٚ دِل اوسُے دپان، نسا یہِ کر مۄکلہِ جلسہٕ جلدی، بہٕ نیرٕ، بہٕ کھٮ۪مہٕ بتہٕ۔ کیٛاہ کھٮ۪مہٕ؟ بتہٕ۔ بہٕ نیرٕ جلدی۔ عبداللہ ابن مسعود فرماوان، دپان چھِ، ترٛٮ۪ن جاین کر دِل تلاش۔ نمبر اکھ، ییٚتٮ۪ن قرآن آسہِ یِوان پرنہٕ، اگر دِل لوٚگُے تہٕ ٹھیٖک، اگر نہٕ لوٚگُے، لا قلب لک، تیرے پاس دل نہیں ہے، فاسأل اللہ قلبا، تو پہلے سجدہ کرو، پہلے اللہ سے دل مانگو۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ گۄڈٕ پزی ژےٚ سجدٕ کرُن، گۄڈٕ پزی ژےٚ رب العالمینس کیٛاہ منٛگُن؟ کیونکہ تیرے پاس دل نہیں ہے، ژےٚ لوٚگُے نہٕ قرآن پرنس تہٕ مزٕے۔ کٔژن جاین چھُ ژھانٛڈُن؟ ترٛٮ۪ن جاین۔ وفی مجالس الذکر، بیٚیہِ تتھ مجلس اندر ییٚتٮ۪ن چلان آسہِ ذکرِ خدا، ذکرِ محمد رسول اللہ۔ صلی اللہ علیہ وآلہ وسلم۔ ژےٚ لوٚگُے تتٮ۪ن دِل تہٕ ٹھیٖک، لوٚگُے نہٕ، لا قلب لک، تیرے پاس دل نہیں ہے، فاسأل اللہ قلبا، پہلے سجدہ کرو، اللہ سے دل مانگو، دل مانگو۔ یہِ مجلس چھِ دِل والٮ۪ن خٲطرٕ، چھُنہ؟ ییٚتہِ چھُ حافظ، یہِ چھِنہٕ لۄکٕٹ کتھ کینٛہہ، حافظن دستار بندی۔ سبحان اللہ، سبحان اللہ۔ وفی وقت الخلوہ، بیٚیہِ ترٛیٚیِم، ییٚلہِ تنہٲیی اندر آسکھ، ییٚلہِ تنہٲیی اندر آسکھ، ژٕ دِ پننِس پانس، کر تنہٲیی اندر غور۔ میون جوان کرِ غور، میٲنۍ بیٚنہِ کرِ غور، میون بزرگ کرِ غور۔ ییٚلہِ خلوتس منٛز آسہِ تنہٲیی اندر، ہتو پانو بہٕ چھُسا گۄناہ وٕچھان کِنہٕ بہٕ چھُس نیکی وٕچھان؟ اگر گۄناہ اوسُکھ وٕچھان، لا قلب لک، تیرے پاس دل نہیں ہے، فاسأل اللہ قلبا، تو سجدہ کرو، پہلے اللہ سے دل مانگو۔ سبحان اللہ، سبحان اللہ۔ دِل حض۔ وۄنۍ وٕچھِو تُہۍ پانے، اَسہِ لوٚگا ییٚتٮ۪ن دِل تہٕ ٹھیٖک، تیٚلہِ چھِو تُہۍ دِلہٕ وٲلۍ۔ اگر نہٕ لوٚگ، تیٚلہِ چھُو نہٕ تۄہہِ دِل۔ کِہیٖنۍ حض۔ تو لا قلب لک، تیرے پاس دل نہیں ہے، فاسأل اللہ۔ تیٚلہِ منٛگ خۄدایَس گۄڈٕ کیٛاہ؟ دِل۔ دِل۔ دوٚپُس، مےٚ کر سُہ دِل عطا یَتھ دِلَس قرار یی۔ پوٚز چھا؟ یتھ دِلس قرار یی، ییٚلہِ نہٕ ژےٚ قرآن پران پران ژےٚ دِلس قرار یی، ییٚلہِ نہٕ ژےٚ قرآن پران پران ژےٚ دِلس سکوٗن یی، ہتو یا چھُ قرآن دِلس دِوان قرار، بیمارن بنن شفا، دادٮ۪ن بنہِ از انشاءاللہ دوا۔ یہِ قرآن چھُ دِل کٮ۪ن دادٮ۪ن دوا۔ بے شک۔ چھا؟ اہن حض۔ ہتا یہِ حافظ قرآن، یہِ چھا لۄکٹٕے کتھا؟ یُس وُنۍ یتھ ممبرس پٮ۪ٹھ کھڑا گژھِ، سبحان اللہ، ییٚمِس قدر اوس کران پانہٕ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ لۄکٕٹ کتھ، حافظ کھسہِ ممبرس، أمِس یی دستار بندی کرنہٕ، تہِ چھُ باسان یہِ معموٗلی کتھا۔ یہِ چھُ سُہ قرآن دِلس منٛز بسٲیِتھ، یُس قرآن سکوٗن چھُ انسانس عطا کران۔ آز چھا بے سکوٗنی ژۄپٲرۍ؟ اہن حض۔ تیا؟ اہن حض۔ مےٚ چھُ سۭتۍ آمُت اصلاحی معاشرہ تہِ دِنہٕ۔ یہِ کوٚر مےٚ ایڈ، یہِ اطلب قلبک فی ثلاثة مواطن، تُہُنٛد ہوا نوا وٕچھِتھ۔ حافظ قرآن اور اصلاحی معاشرہ۔ بے سکوٗنی چھا سۄ ژۄپٲرۍ؟ ییٚمِس مال سُہ تہِ ژھانڈان سکوٗن، ییٚمِس نہٕ مال سُہ تہِ ژھانڈان سکوٗن، ییٚمِس گاڑِ سُہ تہِ ژھانڈان سکوٗن، ییٚمِس نہٕ گاڑِ سُہ تہِ ژھانڈان سکوٗن۔ ہتا روزِ کتہِ سکوٗن؟ یتھ معاشرس منٛز روزن واجِنۍ میٲنۍ بیٚنہِ، یتھ معاشرس اندر روزن والہِ جوان، اگر سکوٗن چھُ ضروٗرت تو قرآن پرو۔ وقت اوس سُہ تہِ مدیٖنس اندر، ییٚلہِ کانٛہہ تہجد وقتن اوس نیران، ییٚلہِ کانٛہہ تہجد وقتن اوس پران، پکان اوس، گرٕ گرٕ ٲس گژھان قرآن پرنٕچ آواز۔ سبحان اللہ۔ گرٕ گرٕ ٲس گژھان۔ یِتھ کٔنۍ ماچھ تُلرٮ۪ن ہٕنٛز آواز چھِنہ آسان، یِتھَے کٔنۍ ٲس گرٕ گرٕ گژھان قرآن پرنٕچ آواز۔ صحابی ٲسۍ تہجد وقتن کیٛاہ پران؟ قرآن۔ از کتیو اگر ژٕ صبحن نیرکھ، نیر ونتراگس پھیرٕ أنٛدۍ أنٛدۍ، نیر اسلام آباد ڈسٹرکس پھیرٕ أنٛدۍ أنٛدۍ، نیر پوٗرٕ معاشرس اندر، ییٚتٮ۪ن خۄش چھُے تپٲرۍ گژھ۔ وٕچھ واللہ غفلت چہِ نِندرِ چھِ آسان سٲری تمہِ ساتن۔ وجہ کیٛاہ، دلیٖل کیٛاہ؟ 12 بجے تانۍ آسان ڈرامہ وٕچھان۔ بے شک حض۔ 12 بجے تانۍ آسان، 12 بجے تانۍ آسان پب جی گِنٛدان، گیمہٕ گِنٛدان، فِلمہٕ وٕچھان۔ سُہ کتہِ وۄتھِ صُبحن پتہٕ پرِ قرآن؟ بے شک۔ کتہِ پرِ؟ تٔمِس یِیا فرصت؟ نہ حض، کتہِ؟ ہتو مالیو، یا چھے ژےٚ تہِ ذمہٕ دٲری۔ بہٕ چھُس کران مُبارک تٔمِس بچس، ییٚمۍ دِلس منٛز دِژٕس جاے۔ سبحان اللہ۔ پوٚز چھا؟ او مالیو، مُبارک بنے، مُبارک بنے۔ ہتا ژےٚ ترٛووُتھ پنُن نیٚچوٗ یتھ دارالعلوم بغدادیس اندر۔ مُبارک بنے، ژےٚ گٔنڈی قیامتٕکۍ دۄہ پروردگار تاج۔ اوہ، سبحان اللہ۔ اللہ اکبر۔ زندہ باد۔ ہتا ژےٚ گٔنڈی تاج پگاہ پروردگار، ژےٚ ونے بہٕ ونتراکہِ روزن والیو، ژےٚ کرے بہٕ سوال، بہٕ دپے ون چٲنِس گامس منٛز کُس رُت؟ ونے نا، ییٚتہِ کُس رُت؟ معاشرس منٛز، یتھ گامس، یتھ علاقس منٛز کُس رُت؟ چون جواب آسہِ پھلٲنۍ چودھری صٲب، یا پھلٲنۍ مالدار، یا پھلٲنۍ گاڑِ وول، یا پھلٲنۍ باپٲرۍ، تی یا؟ یہِ آسہِ چون جواب۔ مگر زانٛہہ چھُتا أمِس تاجدارس پرٛژھمُت؟ زانٛہہ چھُتا أمِس مدیٖنہٕ کِس آغس پرٛژھمُت؟ دپوس، مدیٖنہٕ کہِ آغہٕ رُت کُس؟ دپان، خیرکم من تعلم القرآن وعلمہ۔ دپان، تۄہہِ منٛز چھُ رُت سُے ییٚمۍ قرآن پوٚر تہٕ پرنوو۔ اوہ، سبحان اللہ، سبحان اللہ۔ وۄنۍ ما چودھری رُت؟ نہ حض۔ وۄنۍ ما مالدار رُت؟ نہ حض، نہ۔ دپان، مُبارک بنیو، رُت چھُ سُے ییٚمۍ یِم بچہِ پرنٲے، رُت چھُ سُے ییٚمۍ یِم حفظ کرنٲے، رُت چھُ سُے ییٚمۍ یِم محنت مشقت کرنٲے، رُت چھِ تِمے یِمو دِلس منٛز ترٛہن پارن جاے دِژ۔ تِمے چھا رٕتۍ؟ اہن حض۔ زُو ونٛداو تِمن صحابہ کبارن، یِم تہجد وقتن ٲسۍ یِہوٚے قرآن پران۔ کتھ حض وقتس؟ تہجد وقتس ٲسۍ یِہوٚے قرآن پران۔ سبحان اللہ، یہِ چھُ صحابی قرآن پران۔ امہِ پتہٕ دپان پانو، اگر تھدِ پرٕ، سوٲرۍ چھم لرِ گٔنڈِتھ، أمِس لرِ چھُم بچہِ چارپایہِ پٮ۪ٹھ۔ خبر یہِ ما کھیٚیہِ گُر وۄٹھ، بچس ما واتنایہِ تکلیف۔ کیٛاہ واتنایہِ؟ تکلیف۔ اے بچس ما واتنایہِ تکلیف، تکلیف۔ فرماوان، یہِ چھُ وۄنۍ پران گڑا لوٚت، گڑا پران زور تہٕ خیال یِوان پتہٕ پران بیٚیہِ۔ صُبحن ییٚلہِ تُلُن نا دُعا کرنہٕ خٲطرٕ پنٕنۍ اتھٕ ہیوٚر کُن، تُلِو، تُلِو تُہۍ تہِ، دٮ۪و رحمت آسہِ وٕنکٮ۪س۔ ییٚلہِ صُبحن تُلِن نا پنٕنۍ اتھٕ کٔرِن کھڑا، یام کھڑوٕے یوت کٔرِن پنٕنۍ دستہِ مُبارک، اتہِ وٕچھُن نوٗرٕچ زٕژ کھسان پننہِ کلہٕ پٮ۪ٹھ آسمانس کُن۔ اوہ، سبحان اللہ۔ نوٗر نیران، نوٗر۔ سبحان اللہ، سُے نوٗر میلوٕ تۄہہِ وٕنۍ، سُے نوٗر کھسان۔ یہِ صحابی ووٚتھ صُبحن جلدی جلدی، دوٚپُن، پانو نیر یِو ؤنِتھ جلدی محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ یِمن کتہِ اوس یِوان توٚتانۍ تاب، یوٚتانۍ أمِس نبیَس وَنہِ ہا۔ دوٚپُن، زُو ووٚن مےٚ تاجدار، پان ووٚن مےٚ تاجدار، بہٕ حض اوسُس راتس پران قرآن، مگر گڑا زورٕ تہٕ گڑا لۄتہِ۔ سبحان اللہ۔ وۄنۍ ونکھ نا میانہِ ٹاٹھہِ محبوب، مےٚ حض وُچھ عجیب منظرا، اکھ نوٗر وُچھ مےٚ زٕژ ہِش کھسان آسمانس کُن، یہِ کیٛاہ؟ دوٚپُن، مبارک بنے، مبارک بنے، ژےٚ چھے پتہ ژٕ اوسُکھ قرآن پران، ژےٚ چھے پتہ یہِ نوٗر کیٛاہ وُچھُتھ؟ حضرت کیٛاہ؟ دوٚپُن، تِم ٲسی آمٕتۍ آسمانٕکۍ ملک بوزنہِ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ قرآن بوزنہِ یِوان آسمانٕکۍ ملک۔ کیٛاہ یِوان؟ آسمانٕکۍ ملک۔ آز چھُ یہِ حافظ کلام اللہ دستار بندی، یتھ آسن ملک أنٛدۍ أنٛدۍ بِہِتھ۔ سبحان اللہ۔ تۄہہِ چھُو مبارک، یتھ مجلس آسِوٕ أنٛدۍ أنٛدۍ مبارک چھُو۔ یہِ قرآن چھُ مرتبہٕ دِوان، تھزر دِوان، بجر دِوان۔ یِہوٚے قرآن پرُن مٔشرو میٲنۍ جوانن، میٲنۍ بزرگن، میانہِ ماجہِ بیٚنہِ۔ مٔشروکھا؟ ہتا مالیو، صُبحن ییٚلہِ ووٚتھُکھ، واللہ چھُے، ژٕ چھُکھ گۄڈٕنیتھٕے بچہِ کران بیدار۔ ہتو میانہِ گوٚبرو، وۄتھٕ کوچِنگ سینٹر چھُے نا گژھُن۔ کوچِنگ سینٹر چھُے نا گژھُن، کوچِنگ سینٹر وتہٕ چھِ بٔرِتھ آسان صُبحن کوریو سۭتۍ، لڑکو سۭتۍ آسان کوچِنگ سینٹر۔ بے عزتی کرٮ۪س موج تہٕ مول تہٕ ژٕ کیٛازِ گوٚکھ نہٕ آز کوچِنگ سینٹر؟ مگر قرآنٕچ ییٚلہِ وٲرۍ واتہِ، دپان گوٚبرو، آز گژھکھ نو، دپان نہ نہ، دپان چھِ شوٚنٛگ تیٚلہِ کر تانۍ آرام، مگر کوچِنگ سینٹر چھُے گژھُن۔ ون واللہ چھُ یہِ دِلن مل کۄمن۔ اسی۔ اہن حض۔ اسی چھُ کائناتُک نبی فرماوان، رضی پایہِ بوٚڑ نبی فرماوان صلی اللہ علیہ وسلم، دپان ییٚلہِ قیامت گژھِ برپا۔ کُس دۄہ؟ قیامت حض۔ ؤنِو لولن۔ قیامت۔ نِندٕر ما کھٔژوٕ؟ مےٚ کوٚر نہٕ وُنہِ حافظ کلام اللہ ذِکرٕے۔ ییٚلہِ کُس دۄہ گژھِ صحیح؟ قیامتٕکۍ دۄہ۔ ییٚلہِ گژھِ قٲیِم، اَمہِ پتہٕ فرمایہِ نعرہ تکبیر، نعرہ رسالت، یا رسول اللہ۔ علماء اہل سنت۔ زندہ باد۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ عٲلِم چھِ یِوان، ؤنِو سٲری سبحان اللہ۔ نہ بڑِ پہم۔ سبحان اللہ پرنس چھُ کوہِ احدس برابر ثواب، مل کے بولو سبحان اللہ۔ سبحان اللہ۔ قرآن کی بات ہے نا؟ یہِ قرآن چھُ دِوان مرتب، یہِ قرآن چھُ دِوان تھزر، یہِ قرآن چھُ دِوان بجر۔ فاروق اعظم چھُ مکس اندر پکان کتہِ کتہِ؟ او تۄہہِ کھٔژوٕ نِندٕر؟ کتہِ پکان؟ مکس اندر حض۔ کُس؟ بیدار چھُنہٕ تُہۍ کینٛہہ۔ کتہِ پکان؟ مکس اندر حض۔ مکس اندر پکان تہٕ لشکر سۭتۍ، پانس سۭتۍ۔ یہِ چھُ پہاڑین پٮ۪ٹھ پکان امیر المومنین، زُو وندو فاروق اعظمس۔ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ قیامت گژھِ برپا۔ شاباش، شاباش۔ قیامت گژھِ برپا۔ کُس حض دۄہ؟ قیامت حض۔ قیامت گژھِ برپا۔ میون نبی آسہِ تتہِ مہمان۔ آسہِ نا؟ ہے نبی آسہِ مہمان، میزبان آسہِ پانہٕ پروردگار۔ آسہِ؟ سُہ آسہِ مہمان، ہُہ آسہِ میزبان۔ رب العالمین دپہِ، ولو میانہِ مہمانو، ولو میانہِ مہمانو۔ ون ییٚلہِ مہمان کٲنٛسہِ میزبانس نِش گژھان، سُہ چھُ کینٛہہ نتہٕ کینٛہہ سۭتۍ تُلان۔ صحیح، صحیح۔ ون مےٚ کیٛاہ اوٚنُتھ؟ تۄہہِ نے آو سمجھی زہر؟ ون مےٚ کیٛاہ اوٚنُتھ؟ یہِ چھُ میزبان ونان کٔمِس؟ ون مےٚ کیٛاہ اوٚنُتھ؟ پایہِ بوٚڑ نبی دیالو آینا عمر ابن خطاب۔ او فاروق اعظم کتہِ؟ لبیک یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ بہٕ حض چھُس حٲضِر۔ دستِ مُبارکہٕ سۭتۍ کرٮ۪س تھپھ، دپٮ۪س پکہٕ برونٛہہ، دپہِ مولا مےٚ چھُکھ دپان ژےٚ کیٛاہ اوٚنُتھ؟ مےٚ اوٚنُے عمر۔ سبحان اللہ، سبحان اللہ۔ عمر حض۔ مےٚ اوٚنُے عمر۔ سٲری آے اسلامس منٛز پانے۔ مگر یہِ اوٚنُے مےٚ مٔنٛگۍ مٔنٛگۍ۔ سبحان اللہ۔ سٲری آیہِ پانے، یہِ اوٚنُے مےٚ مٔنٛگۍ مٔنٛگۍ۔ یِہوٚے فاروق اعظم پہاڑو پٮ۪ٹھۍ پکان تہٕ لشکر چھُ۔ صحیح حظ۔ پہاڑ کِس لاسٹس پٮ۪ٹھ وٲتۍ، انتہاہس پٮ۪ٹھ وٲتۍ۔ گرم تہِ چھُ واریاہ۔ فاروق اعظم وٕچھان پہاڑس بۄن کُن۔ چھِنہ پٮ۪ٹھَے ترٛاوان نظر؟ اہن حظ۔ پٮ۪ٹھَے ترٛٲوٕن نظر تہٕ وٕچھان بۄن کُن پریشان۔ آتہِ آو عرض کرنہٕ، امیر المومنین، وجہ کیٛاہ، دلیل کیٛاہ؟ گرمے واریاہ، لشکرے سورُے ویٹ کران، یِمے انتظار کران، ژٕ کیٛازِ چھُکھ بۄن کُن وٕچھان؟ دوٚپُن، تۄہہِ چھو پتہ، مےٚ پیوٚو سُہ وقت یاد، ییٚلہِ بہٕ یوٚتن اوسُس اوٗنٹ رچھنہِ۔ سبحان اللہ۔ کیٛاہ اوسُس اَنان؟ اوٗنٹ حظ۔ اوٗنٹ اوسُس اَنان یوٚتن رچھنہِ۔ مےٚ اوس مول دۄہے بے عزتی کران، ژےٚ چھے نہٕ تگان اوٗنٹٕے رچھِنۍ۔ سُہ اوس دپان، ژےٚ چھے نہٕ تگان یِمن نظرٕے تھاوٕنۍ۔ مےٚ ٲسا کم بے عزتی پٮ۪وان، کھرٛٮ۪کہٕ پٮ۪وان تہٕ کران اوسُم مول۔ سُے چھُس ییٚتٮ۪ن سونٛچان، پہاڑ چہِ چوٗنٛٹی پٮ۪ٹھ چھُس نظر ترٛاوان بۄن کُن۔ او، مےٚ نہ ٲس تتھ وقتس اندر، نہ اوسُم تگان اوٗنٹ رچھِنۍ، نہ اوسُم تگان نظر تھاوٕنۍ۔ دوٚپُن، فاروق، وۄنۍ کیٛاہ عمرِ فاروق، وۄنۍ کیٛاہ دلیل؟ دوٚپُن، یہِ حظ چھےٚ مہربٲنی قرآنٕچ۔ سبحان اللہ۔ یہِ حظ چھےٚ مہربٲنی اسلامٕچ، یہِ حظ چھےٚ مہربٲنی تٔمِس تاجدار سٕنٛز، ییٚمۍ حظ بہٕ بنووُس امیر المومنین۔ سبحان اللہ، سبحان اللہ۔ مبارک بنیو، یہِ قرآن اوس عظمت دِوان، شان دِوان، مگر یہِ قرآن مٔشرٲو اَسہِ۔ درسِ قرآن اگر ہم نے نہ بلایا ہوتا تو زمانے نے زمانہ نہ دکھایا ہوتا۔ سبحان اللہ، سبحان اللہ۔ اگر اَسہِ مٔشروومُت آسہِ ہا نہٕ قرآن، لتہٕ مٔنٛڈ گژھِ ہا نہٕ، انسان پریشان گژھِ ہا نہٕ کینٛہہ۔ پایہِ بوٚڑ نبی یِوان صلی اللہ علیہ وسلم ابی کعبس نِش، فرمون، ابن کعب، تلا مےٚ بوزناو قرآن۔ کیٛاہ بوزناو؟ قرآن۔ پایہِ بوٚڑ نبی کران منٛگ قرآن پرنٕچ، دپان، مےٚ بوزناو قرآن۔ دوٚپُن، حضرت، قرآن گوٚو تۄہی پٮ۪ٹھ نٲزِل، تۄہی برونٛٹھ کَنہِ پرا؟ دوٚپنس، آ، پَر، مےٚ آو یی حُکُم۔ دوٚپنس، "اللہ سمانی"، کیٛاہ تٔمۍ پروردگارن ووٚن یا میون ناو ہٮ۪تھ؟ تٔمۍ ووٚن یا میون ناو ہٮ۪تھ کعبس دپ قرآن پَر؟ میون ناو ہٮ۪تھ؟ دوٚپُن، "نعم، نعم، اللہ سماک۔" دوٚپُن، "اوا، اوا، تٔمۍ حض ہیوٚت چون ناو، چون ناو۔" دوٚپُن، "اے نبی، أمِس دوٚپ قرآن پَر، ژٕ تہِ بوز تہٕ خۄداے تہِ بوزِ۔" سبحان اللہ۔ یہِ قرآن چھُ پروردگارس تہِ پرُن پسند۔ یہِ قرآن چھُ پروردگارس تہِ پرُن پسند۔ جناب محمد رسول اللہ۔ ون میانہِ ٹاٹھۍ، ییٚلہِ قیامت گژھِ برپا، رب العالمین پروردگار سُنٛد محبوب فرماوان، دپان جبریل کرِ اعلان، دپہِ قرآن خوان ؤتھِو تھوٚد۔ کم حض؟ قرآن خوان۔ قرآن خوان ؤتھِو تھوٚد، یِم گژھن لاینہِ منٛز جمع۔ امہِ پتہٕ پرن یِم قرآن تہٕ رب العالمین پرِ پانہٕ تہٕ پتہٕ لاسٹس تلاوت پرِ سورہ رحمان۔ سبحان اللہ۔ کیٛاہ پرِ؟ سورہ رحمان۔ ہتا ییٚتہِ پرِ کانٛہہ قٲری قرآن، دل چھُ گژھان شاد۔ وۄنۍ ییٚلہِ کلام پانہٕ پرِ پنُن پروردگار۔ سبحان اللہ۔ لطف کیٛاہ یی؟ ییٚلہِ یِم کھڑا گژھن نا، رب العالمین دپہِ أمِس حافظ کلام اللہس، أمِس قرآن خوانس، دپٮ۪س، مےٚ ون، سُہ زانہِ ہا نا، اہن سا کُس، یُس ژےٚ دُنیاہس منٛز اوسُے بکار۔ او سُہ زانہِ ہا نا، یُس ژےٚ دُنیاہس منٛز آوُے بکار، سُہ پرٛزنایہِ ہا نا۔ ون میانہِ ٹاٹھہِ، یِم دپن یورٕ یِم حافظ قرآن، دپن مولا زانہوکھ۔ اَسہِ مدد چھُ کوٚرمُت۔ أسۍ؟ بے شک۔ نیٖرِو گٔژھِو، أنۍہوٗکھ تھپھ کٔرِتھ، نیٖہوٗکھ پانس سۭتۍ جنتس۔ کوٚت؟ جنتس۔ جنتس۔ ون واللہ چھُے گٮ۪ون وٲلۍ انوکھ، 50,000 چھِ راتس دِوان، 50,000 چھِ راتس دِوان، مگر بے قدر کٔرِکھ یِم حافظ کلام اللہ، بے قدر کٔرِکھ یِم سٲنۍ علماء، بے قدر کٔرِکھ سٲنۍ عالم۔ گٮ۪ون والٮ۪ن 50,000، 5,000 پٮ۪ٹھ پٮ۪وان ؤریس مولویس پرٛارُن۔ تی یا؟ بے شک۔ پرٛارُن چھا پٮ۪وان؟ بیٚیہِ گژھن 100 لڑایہِ گامس منٛز۔ 100 لڑایہِ 5000 پٮ۪ٹھ۔ ہُمِس کوٗتاہ دِوان؟ 50,000۔ سُہ چھُس نہٕ تَمہِ ساتہٕ اَتھِ یِوان کینٛہہ۔ مگر أمِس حٲفظس کٔرٕن نہٕ قدر۔ اگر وۄنۍ ژےٚ یتھ دارالعلومس کٔرٕتھ قدر، أمۍ بچن پوٚرُے قرآن، أمِس حٲفظس کٔرٕتھ قدر۔ او حٲفظو، نیران کیُتھ تھپھ کٔرِتھ نِکھ پانس سۭتۍ کوٚت؟ جنتس۔ جنتس۔ کیازِ 10 کرِ تِمن سفٲرِش یِمن وٲجِب آسہِ جہنمُک نار، تِمن کرِ سفٲرِش تہٕ نِیَکھ پانس سۭتۍ کوٚت؟ جنتس۔ پروردگار عالمین، امی قرآن کہِ پاسہٕ ول أسۍ پننہِ رحمت سۭتۍ۔ اے مولا، پننہِ برکت سۭتۍ۔ صلی اللہ علیک یا رسول اللہ۔ سلام علیک یا حبیب اللہ۔ چانہِ شہرُک ہوا سٮ۪ٹھاہ خۄش لوگُم، تتھ خۄدا چھُم گواہ سٮ۪ٹھاہ خۄش لوگُم۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ سلام علیک یا حبیب۔ مولائے کائنات، بیمارن کر شفا، حٲضرن ہٕنٛدٮ۪ن بیمارن شفا، سانٮ۪ن بیمارن شفا۔ مولا، یِمو ییٚمیُک انتظام کوٚر، یِم یتھ منٛز آیہِ، انتظام چھِ، رضاکار چھِ، مولا سارنٕے کر پنُن فضل عطا۔ پروردگار سارنٕے کر پنٕنۍ کامیٲبی عطا۔ اسہِ چھُ ییٚتٮ۪ن پرنسپل ادارہ تحقیقات اسلامی، ادارہ تحقیقات اسلامی زٲنِو تُہۍ سٲری۔ تیا؟ تیا؟ زٲنِوا؟ شہید امت علامہ ڈاکٹر قاضی نثار علیہ رحمہ سُنٛد سُہ مشن، یُس تٔمۍ کھوٗل ادارہ تحقیقات اسلامی، تَمہِ کی پرنسپل چھِ اَسہِ، یِمن برونٛٹھ کَنہِ چھِ بے ادبی بولٕنۍ۔ پروردگار کٔرِن اَسہِ سارنٕے کامیاب۔ بہرحال، اگر کینٛہہ منٹ لیٹ تہِ آسن لٔگمٕتۍ، مےٚ اوس 12 بجے پٮ۪ٹھ 12:45 تام ٹایم، مےٚ باسان 12:45 گوٚوُس بہٕ کھڑہٕے۔ پروردگار کٔرِن پنُن فضل عطا، پنُن کرم عطا۔ پروردگار کٔرِن یتھ دارالعلومس تہِ کامیاب، یِمن استادن تہِ کامیاب، یِمن امہِ کٮ۪ن زِٹھٮ۪ن تہِ کامیاب، یِم انتظام چھِ تِمن تہِ کٔرِن کامیاب۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ جزاكم الله وأحسن الجزاء.